یَپٲرۍ ہا؟ یَپٲرۍ کران اکھ نفر کران رَژھ۔ Live, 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 live. Mobile. Live حظ چھُ۔ یہِ کَتھ چھِ لایِو؟ یوٗٹیوٗب۔ نہ، یوٗٹیوب لایِو۔ اَدٕ ژٕ کیٛاہ کَرَکھ؟ یَپٲرۍ پھِرُن۔ ٹھیٖک آ، ٹھیٖک آ۔ ٹھیٖک چھا؟ آ، وٕچھ، یہِ گژھِ سیف، آ، یہِ گژھِ نہٕ کِہیٖنۍ۔ بچاو۔ چلو، چلو۔ وازا چھِ یہِ کیٛاہ؟ السلام علیکم۔ شُکُر الحمدللہ۔ أسۍ حظ چھِ ترٛےٚ نفر تھٲومٕتۍ أتھۍ سۭتۍ۔ السلام علیکم۔ انشاءاللہ پگاہ کرو نا ساتھ، کرو نا فون۔ کرو ویٖڈیو کال۔ کرو ویٖڈیو کال۔ مگر بٲگۍ کٔرِو ژوٗنٛٹھ۔ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ چھا ٹھیٖک؟ 5 کِلوٗ چھِ سٲلِم۔ أتی ہا، أتی ہا۔ نیران أسۍ کر چھِ میوٗزکَس منٛز۔ یہِ چھُ بیٛاکھ تجرُبہٕ کران۔ لایِو گژھان ہور۔ آ، أمِس دَپ مُسکانَس، دَپُس وارسی میوٗزِک کر، وارسی میوٗزِک لایِو۔ وارسی میوٗزِک۔ وارسی میوٗزِک لایِو۔ نہ حظ، یوٗٹیوٗبَس پٮ۪ٹھ۔ نہ، اَپٲرۍ نہٕ، اَپٲرۍ نہٕ۔ ہُہ یَپٲرۍ یہِ۔ زٕ بیٚہہ۔ اچھا۔ کٔمِس؟ हमका काम कर देंगे। پٔتِم۔ ہے، مشہوٗر گژھِ، ہے۔ ہے، مشہوٗر گژھِ۔ أکِس چھِ ہلکہٕ اکھ واز۔ وَن سا۔ پَتہٕ پلیٹَس ولیٹَس منٛز کَرُن۔ نہ، ییٚتہِ کَرُن۔